یوکی تک آل پر او موجب کر بہ عرض یتی بہو تو بیس یا رسول اللہ صلی اللہ یل فضل خدا میل یل رحمت خدا میل یمن دب جو تو ایجو مناون خوشی بڑی پائیں وینو کوشور چھا تاگا تو ایجو مناون یل خوشی وین مناو دبیو فضل کو ساری خود بوڑ خدا ایسوند علماء فرماون ساری خود بوڑ فضل چھو نبی ساری خود بوڑ رحمت چھو نبی یل فضل تی چھو نبی رحمت تی چھو نبی ربنا ببوز بس سبحان اللہ بڑی نندر چل و سارنی ربنا یل وین دن وی چیز میالن تو ایجو مسلمانو خوشی مناون نبی میل نس پیار کیا چھ مناوین نہ بڑ پائیں ونیو نبی میل نس پیار کیا چھ مناوین گوش وان کیا یہ من مے باسن زیر ہیش نہ اوت پڑے چھپ کر تھی یل نبی میل کیا مناو اس کیا چھ آز میلیو مت نبی ونیو ہتا اس کیا چھ میلیو مت آت نبی میل نس پیار کیا چھ مناوین گوا برابر تی قرآن حدیث شو مے باسا اتھی ریلیٹ کہ قرآن ان تی ون یل نبی میل تو منایو آت خوشی ہندس مناونس پر چھ سوری چول گوم یا ونس بہ یہ پیٹھم سوری علاق ونکن جمع گوم پنس نبی صاحب نی لولت محبت والا مگر جوانو یمس تی خوشی میلی یکنی چھوا سوچا تت خوشی ہند اظہار کرن کن پان سے نش تھاوا بڑ پائیں ونیو کوشر چھ سب کران کن عربی نہ بڑ پائیں ونیو تو چھس نہ بہ لکھنو روزن تو اس نہ میون کوشر سمجھ تارا نبی کائنات یل میل منایو نہ بڑ کچھ اڑ چھ وچھن ونیو بہ زام نہ کر کر یل نبی میل منایو مگر یل یہ خوشی میل امیو چھ اظہار کرن کن نہ رب فرماون و اما بنعمت ربک فحدث یل یہ نبی میل ون یل یہ نعمت میل ون ات پر خوشی مناون سچ سچ امیو خوب چرچ کرا امیو کجو اظہار کرا یس خوشی دنیا اس من میل یک نہ چھوا بتلو پتا کیک تھو دو بوزنو من اپر گوز بو تروش مولوی مگر اپر چھ بنارم یل نبی میل منایو خوشی مگر یل خوشی میل امیو کریو ونیو وان اظہار ام خوشی ہند کریو ونیو یوس تی خوشی اس میلن امیو چھا اظہار گسن کن نا بڑ پائیں ونیو خاندر چھا اندری اندری کارن کن ہمساین چھ پایا آسن نا بڑ پائیں بس آج چھس بوئی گو بوزن شاید یعنی کاتی چھن کھسا یلی خاندر آسن یہ چھا پانسو یوت پائی لگن کن ہمساین یہ چھا ہمسائن یوت لگا کن رشتہ دارن دبیو خاندر چھ خوشی خاندر چھ نعمت امیو کیا کور بڑ پائے ونیو امیو کور چرچ امیو کور اظہار اظہار اس چھ وین قسم میں نو جوانو اکھا چھ لیٹر سوزا اکھا چھ انویٹیشن کار سوزا اکھا چھ یزمان سی سوزا اکھا چھ نفر بازدہ سوزا ہے سائن گر چھو پھلائن دو سال ونیو یہ چھا اس نعمت اس چرچ کارن کن نا مے چھ زتر کتھ کرنی بس باقی چھ اس یم صدارتی خود بہ یمن پنن یت کن عظیم و شان علماء کرامن نبی کائنات علی سلامن ہند کر بہ ام پت بیا گڑ ونیو خاندر خوشی چھ گام اس پائی لگن کن نا بڑ پائی ونیو نبر کین ونیو وئی پت تو کیس گئ جمع تو چھ نہ پ جواب انن یور اس کیس گئ جمع یل خاندر اس خوشی اس اس چھ سر سی ونا ونیو اگر کانس بچ زاو یکنی چھوا اگر لڑکو اس لڑکو لڑکی پیٹھ چھو تو سارنی پریشنی واتھا اگر لڑکو اس ونیو ہیر بابا شا فون کری دبان سبنیو اب بڑ بابا بڑ بھائی ونیو ادا حش وانا سبنی ایک نائن پانی ام حال سج وانا سبنی ایک ماس خارس شوانا سبنیو اک مام یعنی تمام نینو بزرگو نینو جوانو ہمیس یمیس تمام ان چنیوا ونیو کیسی یہ چھو ام خوشی ہوت کارن بڑ پائیں مے چھ زکات ایم پتر یم بوزو یل کا پاس گتن جان پائیں کا ایگزام کوالیفائی کرا میان کن چھ با خدا لڑو چھ کیون سوری علا کن پانی
نہ بڑ پائے ونیو ہمسائے چھا کھون کنا دپیو ایم کو رات پاس گسنس بڑ ایم پاس گسنک چرچے تو شو جی یا ونی ہوس اظہار بون بیا کا اگر کس انسانس نوکری لج میان کنچو با خدا بر پیچھا سر سی واتن کنا اے بڑ پائے ونسا یہ چھو معمولی پیالس تراون کا ونچن اسن خاندرس کا تھے ایمی ڈاکٹر چھا خوشی ہوندی اظہار گسن مشن پائے تات کیا ونے ایمن کورن اس پائے سے پانے گسن گلتا اسس من سون پاپڑی کیا تھائیں بلائے سوچی یہ وہاں گھوڑے بوگ رہا ہوں یہ چھو ایمی پیالس تراؤنے کی نکو ہی کس نعمتس کیا کرن نہ بیٹ پائیں ہوئی نیو یہ من پونسن شن چھو میں باسن کات سامجھ یہ وہاں یہ چھو آت کرن آت نعمتس چارچے وہاں کربا عرض پات بوز بو سبحان اللہ بیڑی میں وہاں تو وہاں تو ایمن ساری ہوئی وہاں نیو خاندر واجہ مینس نبی صاحب نیس ہیش نعمتس بیٹ پائیں ہوئی نیو پاس گسن واجہ سا یا نس نیو کل نس نا نا ہو پت پانے پاس گسن واجہ سا نہ بڑ پائیں ونیو ملازم لگن گسا بچ زون واتا دپیوں یس تی نعمت چھ دنیا سندر سچ ایم سی لال سن سج میلو مچ میں نو بزرگو میں نو جوانو یل کائنات گ نبی آو تلی آئیم باقی نعمت والا بو بوس پت سبحان اللہ بڑ یور دت یور دی گچن بی دری ہم سب دین والا یل کا نعمت میل یا واج رسول کائنات صلی اللہ علیہ وسلم سنج نعمتس نانو عزیزو یمن لکچن نعمتن یل اظہار کرو یل نعمتن ہن سار میل ونیو اظہار کرو نا بڑ پائے ونیو سبحان اللہ ونیو ونیو اظہار گچا گری تو میں گئے وہ ناراض تو بکڑ گوڑ تیل ملال دیری دو دوری پیٹ آنن چھ میون بدل کا غرض کیا میون چھ تس من یہ غرض سب کات کا والا عرض کر بہ ونیو نبی کائنات یل میل امیک چھا وئی اظہار کرن کنا نہ بڑ پائے ونیو یہ اظہار کروا گری بڑی ونیو کمرس مز کروا ام خاطر چھ جھنڈ لاگن ام خاطر چھ ڈیل لاگن ام خاطر چھ سٹے سنبھالن ام خاطر چھ یمن زیشان علماء کرامن دعوت کریں ام خاطر چھ سوری سوال گوم سجاون یل پر لگی لگڑ بچنے ام سرکار کی آمد بڑ بہائیں سرکار کی آمد اٹی وچ لکڑ بچ ماج موجی آج کیا دلیل تب نازا زاو نانی گبرا سو یم چان ماج ہند عزت بحال کو سبحان اللہ کیا چنا ام حال میں نو بزرگو میں نو جوانو چرچے تین نعمت یا ساری نی نعمتن چھ سار وائن رود مسل نبیان قرائی میلا دکھ دو حیات کنا یہ چوا میں کر گوڑنیچ کات یلی نبی میل منایو شنگیو شنگیو کرو آرام اتائیں یلی نبی میل منایو مگر یلی خوشی میل ایمیو کرو چرچ ہے بڑی پائیں ونیو جلوسس بنے یا دلیل کنا تو اکی نہ بوئیو زن پک یا پوئی کولگوم تائیں سرکار کی امر میں کو سوئی مرحبا تو شو از یہ سری ایم خاطر کیا گشن آسین نفری یہ چوا سری مگر بو بو سبحان اللہ گوڑے بو بو سبحان اللہ پاتوان ہو سبحان اللہ ادا نا ونی بڑی محبتن سری سبحان اللہ صرف جو یہ مٹھایا بٹھایا گس میلن کھین ونی یہ لہلو ولو بس یہ تو حاصل کرما کھا کھا وکھا دیو نہ نبی صاحب نے محبت زہی والا بڑی پائی ونی سبحان اللہ پاتوان ہوگا سبحان آج شاہ سات ساس آمت ماچے سوریا یم خاتون واتون ہیت اوشا سات ساس نا نا مگر جواب بوزو پت باڑی یلی میون نبی زاؤنا یلی ماج پن لال زاؤنا آنی نوانن میانی سجرے پاکس مزاس سات ساس جنت پیڑ ہور وانا ونیام ونی وانا ون کیو تو استاد ون یمو کیا تو تالا البدرو علینا من ثنیات الودائی مگر وان چھو مسلو یو تو یچ لنگویج عربی کشر بڑ پائیں تو تو چلو نیری تو چانگریز اس کیا چھے بڑ پائیں وینوا تیل کر با عرض والا تیمو اس کاث لنگویج مزون مت اس کاث من شوانا یو تو توی تی وینوا دبوس از شلالس سال سونی عید میلاد ہاو ہوس
یاد چھوا کوشر کوشر آز کریو یاد بیما من چھو کیا دیو تو کریہ دبن یہ چھ کمن کمن قسمت بیدار گسن آز گستن یہ جماعت است تو یہ جماعت است نہ یا کریو آس نیبر سوری والا کرتن یمن میانین ماجن بینین اصل کی یاری یمن سارنی بزرگن جوانن کرن اصل کی یاری بوان عرض کر بوشا ستا ساس ماچے حضرت بات کر پانے ادا یلن میں تاگی پاتے ستے کرا اچھا بجمو تو یتنی جمع کری سوری ہے مبیو مہیو ٹنچ یوت یمن جمع گش مہیو بیم بجم کونی زون مگر یم بوزن کاتھ یوت بس سچے سائن خطر دعوا یہ تھان دیم کونی زون یوت جمع چھو گسا مہیو ٹنچ نہیں تو شو از یت سری سے خدا این مولوی آباد کرمی پزن اڑھانا ویت کون تو شو اچھا دیوا پات کنا گڑ بوزوا کافی اگر غرض چھو تیلی بہنان بہ پتھر بہ سوز پتہ یم دون منٹن مز پتہ کرو جمع تہ باقی چیز تہ سورے مگر توتائی ون بڑ سبحان اللہ سبحان اللہ اشا ستا ساس بڑ پائی ون یلے ستا ساس سمو اکستا سشم یلے جمع گچ پتہ اگر کا اعتراض کریم کیا جائے والا تم سات دبوش تہ باقیم تہ بہو گھر تان دیو چول گن کن اعتقادن یہ مجلس مناؤن تکیازی تم دہ گئی تی جمع نچو حدیث صحیح بخاری مسلم شریف ہو مین آگن فرمو تو یہ تو یا مت یہ تو یہ چھو سیری حدیث مفہوم بوجھو میرے روزے پر اللہ صبح سے لے کر شام تک 70,000 ملائکہ کو سلام و درود پڑھنے بیجتا ہے سبحان اللہ مگر یہ شام گچن یم ستت ساس چھو واپس کھسا ایم پتھ بیئی ستت ساس واسا تیم چھو برابر صبح تائیں روزا کتیا گئی ستت ستت نہ میت آسو تہ پاس تو چھو دکاندار یوت زیادہ تو چھو یہ سیری ستت ستت کتیا گئی اخ لچھ عرض بوجھو وین بہ کر عرض اتے یم گئی اخ لچھ تہ ژتجی ساس ونیو اخ لچھ ژتجی ساس گیا جمع ون بڑ پائی ون تاکہ اگر سبحان اللہ ونیو تیل ونو امیک اصل ماخذ سبحان اللہ یم یوت بڑ پائی بوجھو وین تائی دارن فرمو یم صبح پھر شام آئی قیامت کی صبح تک ان کو دوسری باری کبھی نہیں آئے گی یم ستت ساس اکہ لٹ آئی یمن یہ قیامت کس صبح تھی بیاکھ واری کی وی اگر تو یو تن کی گمی نہ آئو نا کت سمجھ کی ون ونو تچا کمی سانی تو نین ست ون اگر یمو ونو ام سی گیا سونے قسمت بیدار کن نہ بڑ پائی ونو ونکن نسنو کل پانچو دہو اللہ تعالیٰ تھو یمن سلامت واللہ اگر نا یو تت گا کھنر اگر یمو تت گا ہورر نہ نہ سہ کورمت آباد خدائن مگر عرض کر بہ مینو جوانو مینو بزرگو یل نبی میل منایو یہ بی عرش صاحب بڑ پائیں محبت بس تراون اوے تھی تلو ات لگ مزہ یل نبی میل منایو مگر یل یہ خوشی میل امیو کرو بہ پھر پتہ یہ کن اگر نت اچھا نعرہ تکبیر نعرہ رسالت اسلام علماء اہل سنت بڑ پائیں آل جمعہ کشمیر تحریک صوت الاولیاء عید میلاد النبی یم آئے علما یم کرن تو محظوظ مگر یم زکات بوجھ بہ سب دو رخ سات یل نبی میل تو منایو بڑ پائیں ونیو مگر یل یہ خوشی میل امیو کریو ون چھ یہ تھی ون میانو ماجو بینو کیا نبین کورا یہ دعا پان یاد کن نا دبن حدیث چھ مسلم شریف اس اندر حضور اس کو رخ عرض تو بیت سے کیا شک چندر وار دو روز تھاون کمی دو آز کو سوار اب کئی دو گو کنی کو نا آز گا شاید چندر وار یاس چندر وار دو کیا شک چھ روز تھاون مین نبین کر زوجہ بیان دنوینی وجان پر بوز بو سبحان اللہ ایم سی چلی ونی اندر مشبائی کہتن آئی زامن کہتن آئی تانگ یہاں چاہیز تجرب علم علم چھنی کیا گو وہ چھنی کیا مگر تجرب چھو آو مجھو بوز بو پت جواب بڑی دبن پھی اون سی لالیا میانو یارو ایم دو گو تون جس نبی اس پر قرآن نازل ادا وان بڑی محبت
امہ دہ گو تہندس نبیس پہ مگر یل بہ دم کت کر مے باسان پہ روز کنس ہند اوپ کر اللہ مگر دم کیا چھ نبی روز تھا ام دہ دپن پھی ول امی دہ تہد نبی پن ماج زوم ون منتن کا یا مت منتن یہ دہ منو پان نبی تمہ اک بجے تین کام تیل کتو تھی تھکاوٹ آمت ولہ اگر مے ون بہت ٹھوٹ والا ٹھوٹ مگر بہت تیس پہ بولان زن مے پورمت کہین صبح پہ والنو بہت پانچہ کل دب گو مکلا پتہ گا آج یوت حال مگر تھی کتھ کر نبی کائنات علیہ السلام کور دہ پن میلاد دہ پان یاد ون یل یہ نبی منو سوال گامک منتن یا اچھا انو دم کات لک ما رٹنو نبر کن ہے یہ مانن روز اگر تھی تھو پرواہ چھ یہ مانن مگر بہ پھسا دم سائڈس اگر تھی ابو دعوت پورمت آکن تیل ون بڑ سبحان اللہ میون انن نبی یا صلی اللہ علیہ وسلم اکا بادن نبوا میں نبی کور نبوت اعلان کرن پت واریا کل عقیقہ کیا کرن مگر بہ بوزو پت سبحان اللہ بڑی بڑ ون بہ عرض دپن میں ماس پف کم رشتہ دار کم نش یہ مین ساری صحابہ گئی جمع نبی صبو نیو دون تھاوجن یا دون تھاولن یا دون دمن یا دون ہونٹن خش کرت مے نوجوانو اکی یل ماس واس تیار کرنا حضور دیت سال نبی صبو دیت کوشر پر کیا ون ہوس بما ون وی حقیقہ نبی صبن کیا دیت بکر عرض دپیون نبی صبس یل ولادت خوشی اس ام تھائن روزا یوت کی ام دیت پنن یارن سال نہ بڑ پائیں ونیو بی رٹنو نبر کن دپنو ام ون وہ حقیقہ میلاد ونو وا کن یت ونس حقیقہ چھو مرنس پہ کر ہتا چارا حقیقہ کت پہ کر بڑ پائے ونو زون کیا گو عربی پہ عربی پہ ون میلاد اگر یہ میلاد رلو رسول اللہ صلی اللہ علیہ وسلم سو نبی صبن زون اگر ارشد صبح سی رلو تیل گو ارشد صبن زون غلام نبی سی رلو تیل گو نب صبن زون یمس سی رلو تم سن زون میلاد کیا گو وی ونو یہ حقیقہ چھا کرن مرنس پہ کن زینس پہ نہ بڑ پائیں ونو وی کر بہ عرض یل نبی زین خوشی پان منائے دے دی یارن سال جواب بوز بہ بڑ ونو سوال گام کن کیا پرواے سوال گام کن کیا پرواے یم تہ دیتن سال آز یم تہ کرتن یمن مہمانن اکرامو امہ حال احترام تکیاز آز چھ سال دیتمت پنن خوشی ہند میلاد کی دو پانے رسول خدائن عرض سو مے تریم کت کریں ات ستی سپد بہ رخصت مگر یہ کت بوجھو وی رود ات مسلہ اہن حظ یل نبی میل قرآنن ون منایو تیل کیا فائدہ آو یل پانچ وی کت یاد روزان یل نبی میل منایو یل خوشی میل امیو کریو نبی کور پن میلاد دہ پانے یاد ام پت گو تریم نبی دیت پنہ میلاد کی دہ بڑ پہ ونو ام پت روز ون ثورم کت نبر کن ون ٹھے ضرور کیا سا صحابو منوا گڑ ونزیس صحابو میلاد سال تمہت صحابو میلاد سال تمہت تا ونان منوخا تم ترام آن بیٹھ اچھا وی نبر کن ونو کنس دپان تم دہس نا ترام ون یہ دپان سلطان خبر کت گو محمد امین دپان یہ سلطان کشمیر دمت مگر سال کھمت پلیٹس من کھوکھا کترو بانن من کھوکھا چونچس من یتھے پہ پلوکھا ناڑ پھل مگر سال
نہ بڑ پائے ونو ون چھ اخر کات نبر کیں ونن ضرور کیا سا صحاب چھ یت پن جمع گمی یت پن یم ماج بن اعظم چھ پنن گھر ترایت یا آج چھ کام کار چھ کنا نہ بڑ پائے ونو بچھ دبا کیا کر مین ات تھو تل بچھ گنا گار یو مگر ات تھو تل ون ب مین نبی یم چھ چانی خاطر آمت آز اللہ یم چھ کام ترامس آج چھ چونٹ والن ام حال موقع آج واریہ کام یت علاقس خاص کر یم کولگامی ہور ہور آج چھ کہن یل اڑ برائے اڑ کٹائے اڑ چونٹ والن اڑ کیا تھائیں کرن مگر سو سوری کام یک طرف مین نبی آئی یمو ترامس چانی موجود آج بر تک خلم یت مجلس اندر آج کر تک یم سری آواز مت تھاو تک کنس محتاج کروک ڈیر زیر میان رسول خدایا آج کر تم مان اسلامی ماجن بینن تہ اصل جاری ان مان مرد حضرات تہ کر اصل ہدایت کائنات نبی صاحب درا پنہ گھر نبر یقن چھوا پیوا نندر بی نہ تیل ون سبحان اللہ بھائی سبحان اللہ حضور درائے پنہ گھر نبر نبر نیرت یتھے آئے مسلم شریف مز روایت امام نسائی لکھن ات نسائی شریف مز امام احمد بن حنبل لکھن ات مسند احمد مز دپن نبی پاک یل نبر دراو نبر وچن صحابن ہز جمع تھا کیا وچن عرض کر صحابن کور نبی صبو کور یور یمن واپس حکم نانو یارو تو کیا چھو ونکن جمع گمت خاری چھا پت ون بڑ اگر عربی سمجھ آو وچھو یارو کیا ون تم نے منا علینا بکا چنس میلادس پہ رب سند حمد کر سبحان اللہ چنس ینس پہ رب سند حمد کر چاہن پی ون کرو یہ بریلوی ون یہ ژولگامی کت قید ون یہ گوا مینس غلام نبی سری زندگی ون یہ گوا محمد امین زندگی ون یہ گوا مینس نوری چش مرشد صبس یہ ون عرض کر بہ مے نوجوان بوس بہ بڑ یارو ون چنس میلادس پہ رب سند حمد کر مے دس اس کر ون بدل اس تی یہ ون حمد پرت زل جلال از شلا میلا حمد پریت زل جلال از شلا مگر ہور پراران استقبال از شلا میلا ات روز وی کات نبی صبن یل بوز یم چھ میان خوشی مز جمع بڑ پان گمت جمع وی کور نبی کائنات یور واپس بیا تم نک یارو تیل ہیکوا قسم ہایت تیل ہایو یل قسم ہایو تیل مان ہو ات کیا نبی صبس اوسا یارن پہ شک بڑ ون یا تہند خاطر یو مان خاطر کائنات نبی صبن ون یور واپس تھی ہایو قسم یمو نیو کشر پہ ون تک تٹ ہو قسم ہے نا قسم سے گا اعتبار کن وا بڑ پہ مے بزرگ مے باسان بوزان اصل تھی کرو کتھا کتھا قسم سے کان مانن کن دپن نہ بہ مانے نا مانا نا اخ ون یمو چنس ینس پہ منا کر خدائے سن حمد بی ہو اخ پہ نہ بڑے محبت وچ اگر بہ تہ منس دار دہ ساس بہ ون یوت خدا رسولس پہ دت مے ٹھے فوریا کی یہ کم سی زین مے دہ ساس نہ بڑ پہ مگر میان آگا یمن اوسا قسم ضرورت یا چوسیا قسم ضرورت بہ ون نا اگر بڑ ونو تیل ون ہو نہ نندر بغیر لے سال بی تن گئے تھوڑا آزاد ام سال نش گئی بی سالن مز نبی کائنات صلی اللہ علیہ وسلم ون قسم ہایو آگا یہ کم خاطر دپن پگہ ما پی چول گان شاید جدید عیدگاہ دپن یت ون مین مفتی صبن جدید عیدگاہ یت عیدگاہ مز یا یت جگہ پہ ما پی ون کس ہے مولود مناون والو جمع گھن والو میلادس پہ خوش گھن والو تو کیا چھو جمع گمت یت ونزو صحاب تی گئی جمع بی ونک جمع گھنس پہ نبی یس قسم
نہ بڑِ پہ محبت ون بوجھو آخر کت نبی کیا گھس ون ون صدیق اکبر میان یار آز بعد یہ یت مجلس من بیک وتھو گز گھر یہ ون کرو یہ ون دپان یہ در بدر جمع مگر ان پہ یہ کیا ملان اگر یہ زر منٹ دن بہت تم ترین منٹن جواب یہ کیا ملان نبی کائنات صلی اللہ علیہ وسلم ون یار یہ کیا گھا ون یہ نہو کران یہ بدا شرک کفر غلط یہ نو دینس من یہ ازو نان کی مگر وچو نبی صبن کیا ون مے تھی گھو خوش ات پہ ساری حضور علیہ السلام فرمو دبک ونی ونی آو جبریل آمو سبحان اللہ ادا کت آو تہ اشار سمجھ بڑ پہ میلاد والن نش کس کت کت کر میلاد والن نش کس مگر یمو کور عرض نبی ونن کیا آگن ون واپس دپن تم ہاون اگر اتن تہ چھپ گئی نا مے باسان تھی تیل ات قدس من تور یور ہاں یہ تھو تھی یاد تم نس تم آج ون دن ونکن جمع چھنا گمت میان آگا یمن ہن تذکر چھ رب پنن ملکن مز ونکن فخر سان کر ون چھ میلاد وال غلط بدتی چھا کفر چھا کرن شرک چھا کرن نہ حض نبی صبن یارن یل میلاد منان واو یمن ہن تذکر کو ربن ملکن من فخر سان آز کرتن یم جماعت آمین نہ تلو تھود دو دپا حضور دعا منگن بغل مبارک نظر گسان تک چھ زیادہ مول اوے ونس میان نبیا آز کر تو تہ بڑ یاریا تھی چان لول محبت جمع گھن کور ایگزام دن یا لڑکہ مس ایگزام دن آئی میان ربا سہ کرتن تر من کامیاب کاما پڑت لکھت بیکار تمہیں سوز رت روزگار یا یمو اسلامی بنو مز یس اکاد مت دار تم سوز رت خریدار یمن سوز تم پوش ناو یمن میان بزرگ ماجن تہ کر وقت پیری دستگی یہ ساری جماعت کرتن آباد یمن جوانن مز تس بیکار ربا یمی میلاد کی برکت بناوتن کاربار تمس تہ کر تو بوڑ روزگار عطا یمن بزرگن تہ کر تو وقت پیری دستگیری لاسٹ کت بوجھوا نہ ونو تیل بوجھوا نبر کن رٹن ضرور کیا یہ ثول گمس مز تہ دچھن کھوڑ واریاہ بسان ون چل نا کی ون مکلو ہن پھیو یہ سہ مسلے ون چھ مانن یہ اور یور اچھ ون جل جلالا ہو نا کی سہ گانٹ حلال ولال یہ چھن چلان ون ون چھ سون رجبی صاحب ون دلیلا ہو یل دلیلا ہو آس تیل چھ مانن ون مانو نا سوری کی اس دپان نبر کن کان میلاد نہ چھ سون جوان ہدا دپس قران من دپس حدیث ون ہنگ تو منگے مانو نہ بڑ پہ ون ٹور چیز ہائن بہ کر پگہ پہ یہ ساری مجلس بند ٹور چیز ہائن یا ہائن قرآن آیت نت ہائن مینس نبی صبن درفشانہ زبان ہند حدیث کس گئی تریم یا ہائن قیاس کن جائے کنس تہ مجتہدن چھا کورمت نت ہائن اس اجما کمو علماء کرامو ات کت پہ اجما کورمت کہ میلاد چھ غلط یا یہ کام چھ غلط یم ہائن اس اکس جائے کتن چھ کنس عالم دینن بزرگ معتبرن تہ لیوکھمت اقوالو آثار سی اس کرو تمی سات بند نت ونو بڑ سبحان اللہ اس دلیل پنس میلاد مناس آخر کت نبر کن رٹن تم یہ گو سوری پوزی منو اہن حض منو خوش گئی اہن حض گئی مگر عرض حض اس میں ون حض کیا دپنے یہ ات کیا ملو توتہ اس پیٹ پانچ بر مز دہس تھی دان لو پانچ دہ اس تھم ات کیا ملو ماج بین ون بڑ سبحان اللہ اوے موجود ونو تھی بڑ سبحان اللہ تاج داری کائنات علیہ السلام فرمو بخاری کی حدیث پاک ہے بہ کر امی مفہوم عرض دپن یل نبی ماجز آو بڑ ونوا سبحان اللہ بہ ونو کیا مل تو ات سی چل بہ پتہ کریں پانے تہن دل خوش یل نبی ماجز آو اجو صوبیا رضی اللہ عنہ کیا کرن بڑ پہ ونو ام یل وچھ نبی زاو امین داو کیا نین یہ پنس مالکس نش دبن ابو لہب
ژٕ چھُکھ پیٚتٕر وۄنۍ تَس یُس بَچہٕ وٕنکٮ۪ن آمِنا زاو یُتھُے ووٚنٮ۪س چٲنِس بایِس زاو نیٚچوٗ أمۍ تُج اوٚنٛگُج تھوٚد دوٚپنَس گژھ ژٕ گٔیَکھ آزاد اگر نٮ۪برٕ وَنی کاتہِ کیٛاہ مِلیووُے دٔپزٮ۪س اَتہِ چھُ غۄلامَن آزاد گژھان بُخاری منٛز چھُ حدیث اگر نٮ۪برٕ وَنی کاتہِ کیٛاہ چھُ مِلان کیٛاہ وَنہِ ہٮ۪س اَتہِ چھُ غۄلام گژھان یہِ کَتھ چھَنہٕ بیٚمان دَپان یہِ کٔرِو کھٔٹۍ کھٔٹی پَتہ وَلہ کیٛاہ کَرن یہِ کَرُن آسہِ تہِ کَرُن آسہِ مگر کَتھ وَنہٕ بہٕ أسۍ چھِنہٕ تیٖتۍ آزاد تہِ تیٖتۍ غۄلام تہِ کینٛہہ مگر یِژٕے ہن تِژٕے ہن چھِ اَتھ تُلِو تھوٚد خۄدایا یَتھ کٔشیٖر تہِ کَر تہٕ نارَس گُلزار یَتھ کٔشیٖر تہِ کَر تہٕ نارَس گُلزار دَپُس اَتہِ چھُ غۄلام گژھان اَتہِ چھُ غم وول گژھان تفریٖق وول گژھان نہ بَڑِ پَے ؤنِو مُصیٖبت وول گژھان اَتہِ چھُ پریشان زد گژھان آزاد مےٚ نوجوانو نہ حظ دوٚیِم کیاہ سُہ اکھ تہِ بوٗزوا اکھ کیاہ گژھان غۄلام گژھان دوٚیِم کیاہ حظ مِلیووُ دَپان ییٚلہِ اوبوٗ لہ وۄنۍ موٗد یہِ وٕچھو قبرِ منٛز وۄنۍ خابس منٛز ووٚنہس ہے اَسہِ وَن حظ ژےٚ سۭتۍ کیاہ کوٚر خۄدایَن أمۍ ووٚنُکھ شٮ۪ن دۄہن چھُ شوٹس عذاب آسان اگر اِشارٕ آو نہ اَتھُک سَمٕجھ مےٚ چھُ باسان تُہۍ ؤنِو پَتہٕ بَڑِ سُبحان اللہ نِندٕر ژَلہِ سٲرٕے یِتھُے ووٚنُکھ شٮ۪ن دۄہن چھُ عذاب آسان مگر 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 ییٚلہِ ژٔنٛدٕروار چھِ یِوان نہ بَڑِ پَے ؤنِو ییٚلہِ ژٔنٛدٕروار چھِ یِوان نہ حظ اَمہِ دۄہ کیٛاہ گژھان دوٚپُن ییٚمہِ اوٚنٛگٕچ تِم وارکہٕ منٛز یا وَنو بہٕ وَنَس وۄنۍ اوٚنٛگجی کیٛازِ سُہ چھُنہٕ قابلہِ احترام اَسہِ نِش کینٛہہ اوٚنٛگجی ؤنۍہُس اَمہِ اوٚنٛگجہِ کِنۍ چھُ مگر اَتھ چھُنہٕ وَسان تہِ تَمہِ سۭتۍ چھِ یہِ تہِ احترام واجنی تُہۍ چھِو حظ یہِ اَپٲرۍ چھِ نیران آبہٕ جویا یِہوٚے چھُس بہٕ چٮ۪وان تہٕ ژٕشان اَکھ اَمہِ دۄہ تہِ جواب اوس بہٕ بَڑِ بیٚیہِ چھُم ہُمَن شٮ۪ن دۄہَن تہِ آرامٕے نہ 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 بَڑِ ؤنِو مےٚ گژھِ کَم سے کَم یہِ زِنہِ مَر عیٖد گاہ تانۍ کَنَس تَل یہِ سُبحان اللہ روزُن بَڑِ ؤنِو محبت نگرالا تاج دارِ کاینات علی سلامٕنۍ کَتھ آیہِ مےٚ سَمٕجھ اَکھ چھُ غۄلام گژھان مےٚ مَنیو زیادٕ ٹایم نہ تیٚلہِ کٔرِو کَتھ اَکھ چھُ غۄلام گژھان دوٚیِم وَنہو بہٕ تَتھ پٮ۪ٹھ بوزٕ بہٕ پَتہٕ جواب بَڑِ اگر کٲفِر تہِ میٖلاد مَنایہِ بَڑِ بَے ہے محبتَن وَن سا ابوٗ لہب کیٛاہ چھُ نہ بَڑِ پَے ؤنِو ما مونُن نبی باپتھر اوسُس یا نبیَس اوس یہِ پِتُر تیٚلہِ تہِ مونُن نہٕ کینٛہہ اگر کٲفِر تہِ میٖلاد مَنایہِ نا أمِس تہِ گٔے قبرِ منٛز عذابَس تخفیٖف پَروَردِگار وۄنۍ ییٚلہِ ژَوَل گامیُک اعتِقٲدی مَنایہِ نہ بَڑِ پَہَن وۄنۍ ییٚلہِ ژَوَل گامِچ میٲنۍ اعتِقٲد موج بیٚنہِ مَنایہِ وَللہ ؤنِو سانہِ قبرٕ تہِ بَنن نہ پُرنور سانٮ۪ن قبرن تہِ یی نا بہار یِم گُزریمٕتۍ تِمن کٔرِن مغفرات اَسہِ زِندن کٔرِن اَصلُک ہدایت دَپُس غمو